تو شو پتہ وننے کیا شو آم یس گزریو مگر سانس ان میتس پیغامس پٹ انن ایمان اور ایمانس من داخل عمل گستاون یاد ایمانس من کیا داخل ایمان چھوان اقرار باللسان و تصدیق بالجنان والعمل بالارکان ایمانس من داخل عمل ام کرن عملی زندگی من رسول اللہ صلی اللہ علیہ وسلم سنس این میتس پیغام استابدار پنن کردار پیش ام مون رسول اللہ صلی اللہ علیہ وسلم سن انمود پیغام تمو کیا اون غور کرو ہشنچ مجلس تمو کیا اون تمو اون پانے پنس امتس فرموہ بشو آمد زیز کس چیز رسول فرماون فرماون باسو علا انی اوتیت الکتاب ومثله معه خبردار باسو اخ کتاب ہت بی کتاب ہیو بیاخ چیز یت پٹ کتاب چھو حجت تتھے پٹ چھو دویم چیز حجت سو گو حدیث رسول صلی اللہ علیہ وسلم کتاب تہ مانزو حدیث تہ مانزو کتاب یی ون تو تام مکمل عمل من یو تام نہ حدیث تھائی ہو سوچ کتاب ونو دوی شیتن جائن اقیم الصلاۃ نماز کرو دشیتن جائے دب اقیم الصلاۃ نماز کرو قائم مگر اگر سورہ فاتحہ پہ سورہ ناسس تام ہتہ لٹ کھولو قرآن پاک کن جائے ونو قرآن پاک نماز کت پٹ لاگن نماز کت پٹ پڑن ونیا لڑائی تو جھگڑ بغیر یہ دعوت کن جائے ون قرآن پاکن یل تو نماز لاگو تو کرزو اللہ قرآن پاکن ون ام پت گڑزو گلز قرآن پاکن ون کن جائے ام پت پڑزو دعائی استفتاح قرآن پاکن ون کن جائے ام پت پڑزو اعوذ باللہ من الشیطان الرجیم قرآن پاکن ون کن جائے ام پت پڑزو بسم اللہ الرحمن الرحیم قرآن پاکن ون کن جائے ام پت پڑزو الحمدللہ رب قرآن پاکن ون کن جائے ام پت پڑزو سورہ فاتحہ پت بسم اللہ الرحمن الرحیم پت پڑزو قرآن مجید یسور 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 یہ ون کن جائے قرآن مجید یہ ترتیب دیت جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہان یہ گو رہبر مان جناب نبی برحق صلی اللہ علیہ مگر وہ دنیا حسمت واری شخص آو اکس صحابیس خبری صحابیس شناو عمران بن حسین سری پڑیو رضی اللہ تعالی کیا شناو عمران بن حسین یہ شو تکلیف اس اندر کرن اثر نی بیمار شفا تکلیف اس یوت خطرناک یہ اس چارپائی پہ چارپائی اس زود کرنا آمد اپری اس کرن لکڑ پیشاب تو بڑ پیشاب اللہ تعالی کرن اثر نی بیمار شفائی کاندلا شفائی آجلا میانو عدیدو میانو شفیقو میانو گبرو یہ صحابی رضی اللہ امس آو سائل سائل چھو میں شو سوال مگر میں سوال از دیو جواب کتاب اللہ سے صرف قرآن پاک سے امس طور فکر چونکہ یہ حساس یہ انسان چھن شاید ون گومت زانن عظمت محمد رسول اللہ صلی اللہ علیہ وسلم ام شن ون مقام حدیث تورمت فکر عظمت حدیث تورمت فکر ام ون پنن شفیقن رفیقن احباب و اقاربن مے کرو کھڑا بسو پت کن ڈاب تر مے کرو کھڑا یہ کرو کھڑا فرموک سائل کت گو ان ہن سائل سائل یل بلویت انو فرمو سوی اس کو ونن مے دیو سوال جواب اہن حس سوی اس کو ونن مے دیو سوال جواب مگر قران پاک ستیو اہن حس فرمو نے سوال بتا رہے کا کس وقت چھک دو حسرات اس من پڑھن نماز پانچ وقت کس وقت فرمو نے تل سو گبر میون مے ہا ایک قران مجید اس من فجر یم چھ ژور رکعت ظہر یم چھ آٹھ رکعت یا دہ رکعت عصر یم چھ ژور رکعت مغرب یم چھ پانچ رکعت عشاء یم چھ نو رکعت کہہ رکعت ترواہ رکعت تل سا مے ہا ایک گوبر میون قرآن پاکس اندر
ایام حج چھ ٲٹھ ذوالحجہ پٮ۪ٹھ تُرٛواہ ذوالحجہ تا تلسا مےٚ ہایکھ قرآن پاکس اندر سۄن چھُ واتان زکاتس ییٚلہِ ساڑ سَتھ تولہٕ آسہِ، چٲنۍ چھِ واتان زکاتس ییٚلہِ ساڑ دُوَنٛزاہ تولہٕ آسہِ، نقد ییٚلہِ گرس منٛز تٕرٛہ ساس پٮ۪ٹھ ژتجی ساس آسن ؤرۍ یس جمع اتھ چھُ پیوان زکات دیُن. تلسا مےٚ ہایکھ قرآن مجیٖدس اندر کُنہِ جایہِ ماہ رمضان چھُ کُنتٕرٛہ یا تٕرٛہ دۄہ، تتہِ چھُ ہٲیِتھ ایامم معدودات. ییٚلہِ أمِس کتھ تٔر فِکرِ یِم ٲسۍ مانن وٲلۍ، ییٚتہِ ما چھِ أسۍ مانن وٲلۍ؟ مانن وٲلۍ چھا؟ نٮ۪بر نیرو أسۍ وَنو آمٕژ حظ ٲس اکھ جماعتہ اکھ، وَنان ٲسۍ کینٛہہ تھام، مگر نہ حظ بہٕ چھُسا یِمن سنان، یہِ بہٕ کران چھُس تہٕ بہٕ چھُس تہِ، یہِ مےٚ سمجھ چھُ آمُت بہٕ چھُس نہٕ زیادٕ اتھ سنان.